السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ اَسہِ جلدی، یہِ پیوٚو جلدی منٛز وِلاگ بَناوُن۔ منٛز کیٛازِ آز کھول مےٚ پوسٹ فیس بُکَس پٮ۪ٹھ، اَسہِ چھِ لال چوک تھاوُن چیلنج۔ صحیح، گھنٹہ گرس نِش۔ گھنٹہ گرس نِش، سُہ چھِ کباب چیلنج۔ صحیح۔ تہٕ زیادٕ کرو نہٕ ژیر کیٛازِ یَپٲرۍ چھِ نیرن وول پٮ۪ٹھٕ۔ آ، کیٛازِ کہِ شام بانگ تہِ پٔرٕکھ تہٕ أسۍ نیرو پَنُن پڑاو تھاوو أسۍ برقرار، کَرو أسۍ۔ یَتھ پٮ۪ٹھ چھُ اَسہِ گژھُن پَنُن گوڑا۔ وٕنکیٚس چھِ جلدی منٛزٕے، کیٛازِ کہِ ٹایم گوٚو۔ السلام علیکم۔ بسم اللہ۔ درٛاے أسۍ گرِ۔ وۄنۍ چھُ اَسہِ ڈایریکٹ اِنشاء اللہ لال چوک واتُن۔ یُتھُے یَتھ سٲنِس وِلاگَس سۭتۍ جُڑِتھ کیٛاہ گژھِ برونٛٹھ کُن۔ کیٛاہ سا وٲتۍ اَسہِ چِل اینڈ گرِل، ییٚتہِ چھِ اَسہِ کباب اَنٕنۍ تہٕ یِم چیلنجَس منٛز چھِ تھاوٕنۍ۔ آ۔ وَسا۔ پَتہٕ؟ ترٛےٚ نمبرٕ کوٚر مےٚ فون، تُہۍ چھِو گژھان تہٕ تُلان چھِو نہٕ کِہیٖنۍ۔ وۄنۍ کیٛاہ گوٚو؟ آن کیمرا پھسیو اَسہِ۔ خانٛدارنہِ سۭتۍ فون، یہِ چھِ مےٚ پَے۔ ہاں؟ ژٕ اوسُکھ کران خانٛدارنہِ سۭتۍ فون۔ نہ، مےٚ نَے آوٕے نہٕ فون۔ یا اکھ ہا کوٚرمَے۔ خۄدایَس پَتہ کِہیٖنۍ نہٕ، مےٚ نہ آوٕے نہٕ۔ چھِ واریاہ بٔڑۍ۔ ہے، تِمَے ہا اوترٕ۔ نہ۔ اَہَن، تِمَے ہا۔ ہے، ٹھیٖک۔ وۄنۍ چھے اَکھ بہٕ دِمَے سۭتی یا۔ چِکن ژور۔ یہِ کُس چھُ یہِ؟ کباب تُلۍ اَسہِ۔ تہٕ وۄنۍ نیرو أسۍ گھنٹہ گرس کُن۔ ڈاکٹر صاحب، فیصل صٲب، تھاوو أسۍ پنٕنۍ رایڈ سٹارٹ۔ شروع کرو أسۍ پنٕنۍ رایڈ۔ منزل چھِ گھنٹہ گر، انشاء اللہ چیلنج کٔرِتھ یِمو واپس۔ اللہ۔ فیصل صٲب، ہے، ژیر ہے گوٚو، أسۍ چھِ وۄنۍ نوگام نِشی۔ ہاں؟ أسۍ چھِنہٕ واتانی کُن۔ أسۍ کوٚت واتو؟ کیٛازِ واتو نہٕ کُن أسۍ؟ فِلحال وٲتۍ أسۍ گھنٹہ گھر۔ یہِ تُہۍ وٕچھِو، اِنشاء اللہ تھاوو وٕنہِ ییٚتی چیلنج۔ فیصل صٲب، اے فیصل صٲب، پارٹِسِپیٹ۔ پارٹِسِپیٹ کرو ییٚکیٛاہ فون، تُہۍ تہِ بوٗزِو۔ السلام علیکم۔ ؤلِو، گھنٹہ گھر ییٚتنَس چھُنہ؟ أتھی تھاوو چیلنج۔ فیصل صٲب، ؤنِو۔ کیٛاہ چھِ ژےٚ باسان؟ أسۍ آے گھنٹہ گھر، ییٚتہِ چھِ سسٹمٕے بدلیومُت۔ چیلنج کرنہِ، مگر ییٚتہِ چھِنہٕ مےٚ باسان کٕہٕنۍ، ییٚتہِ چھِ بِہٲری یوت، نیٚبرِم یوت۔ نہ، کٲشِر چھِنہٕ نظرِ گژھان کینٛہہ۔ یی تہِ یور چھِنہٕ۔ کیٛازِ؟ یِم چھِ باقین اَنٛدن لٔگۍمٕتۍ تہٕ یَتھ یور یِنہٕ۔ چلو وۄنۍ، تہٕ مےٚ باسان أسۍ کرو کٲم فیضان صٲب۔ آ۔ أسۍ کرو لایِو۔ آ، صحیح۔ اگر کانٛہہ ییٚتیُک آس پاس آسہِ، سُہ ہیٚکہِ یوٚتنَس یِتھ۔ صحیح۔ ژٕ ما دِکھ مایِک یوٗرۍ؟ آ، بہٕ دِمَے ژےٚ مایِک۔ ہے فیصل صٲب، ہے، کیٛاہ کَرو؟ خۄداے، خۄداے، بیٚیہِ سسٹمٕے چھُ ییٚتہِ بدلیومُت، ہا؟ کٲشِر چھِنہٕ نظرِ گژھان۔ پرٛون لال چوک چھُنہٕ یہِ کینٛہہ۔ نہ، اَصلی چھِنہ دۄہلہِ، دۄہلہِ چھِ یِوان۔ ژٕ مہٕ کر وۄنۍ زیادٕ یہِ کینٛہہ، کھول ژٕ یہِ۔ تھوٚو نہ، چیلنج گژھِ ہا۔ کڑ، کڑ ژٕ یہِ۔ اگر آسان، چھِ أتی تیار آسان۔ اَن ژٕ مایِک یوٗرۍ۔ پوٗرٕ تیٲری سان آیہِ أسۍ چیلنج کرنہِ۔ مگر اکھ چیٖز چھُنہ، اَسہِ چھِنہٕ دھوکہٕ دِوان کٲنٛسہِ، اَسے دِتُکھ دھوکہٕ۔ ہاں؟ اَسے دِتُکھ دھوکہٕ۔ وۄنۍ کٔمۍ دیُت اَسہِ دھوکہٕ؟ یِمو سا؟ ہاں؟ کٕمو؟ کٔمۍ؟ یِم سا ییٚتنَس کیٛاہ چھِ وَنان، یِمو ووٚن کیٛاہ چھِ وَنان، أسۍ یِمو لال چوک۔ اچھا ٹھیٖک، صحیح۔ تُلو أسۍ لایِوٕے۔ لایِوَس پٮ۪ٹھ وٕچھو، اگر نزدیٖکی آسہِ کانٛہہ تہٕ یِیہِ، اگر نہٕ تہٕ تیٚلہِ چھُ بایا سُلہِ گرِ گرٕ ژَلُن۔ کر گوٚو لایِو؟ تقریر کر۔ بسم اللہ۔ دَپان ژےٚ؟ گوٚو لایِو کوٚر تۄہہِ؟ السلام علیکم۔ کشمیٖری فُڈ چیلنج کہِ طرفہٕ وٲتۍ أسۍ آز گھنٹا گھر تہٕ ییٚتہِ اوس اَسہِ چیلنج، البتہ اَسہِ اوس آلریڈی کھولمُت پوسٹ آز کہِ أسۍ تھاوو ییٚتٮ۪ن چیلنج۔ البتہ پانٛژو شیٚیو وَنے أسۍ واتو یور برابر، لوکیشن تہِ دِژے اَسہِ تَمہِ وِزِ تہٕ وۄنۍ کوٚر تِمو وٕنکیٚس کیٛاہ، وۄنۍ گٔے ہنگامہٕ۔ مگر وَنُن چھُ مےٚ یہِ کہِ أسۍ چھِنہٕ دھوکہٕ دِوان کٲنٛسہِ۔ رضا صٲب، البتہ لُکُے چھِ دِوان اُلٹَس منٛز دھوکہٕ۔ نہ کِنہٕ نہ، أسۍ کَتہِ پٮ۪ٹھ آیہِ؟ رضان، کٔتۍ پٲٹھۍ نوگام پٮ۪ٹھ آیہِ أسۍ، کیٛاہ کَرِ چیلنج؟ کباب چھِ یَتھ منٛز، چھِ اَسہِ ترٛےٚ کباب۔ ترٛےٚ کباب چھِنہ یَتھ منٛز؟ وۄنۍ چھِ اَسہِ یی وَنُن کہِ اگر کانٛہہ مِثال زَن یہِ لال چوک، نِیَر لال چوک آسہِ، تہٕ سُہ واتہِ ییٚتٮ۪تھ گھنٹا گھر، اَسہِ چھِ ییٚتٮ۪تھ چیلنج تھاوُن۔ تہٕ اَسہِ وَنَن کمنٹَن منٛز وَنَن اَسہِ، یا وٕچھَن پرٛوفایلَس پٮ۪ٹھ چھِ سون نمبر، تہٕ اَسہِ کَرَن کال، تہٕ ییٚتی تھاوو أسۍ، کیٛازِ أسۍ چھِ وٕنکیٚس ییٚتی لال چوکسٕے منٛز، کیٛازِ اَسہِ چھِ تھاوُن یہِ کباب چیلنج۔ فیضان صٲب، وٕنکیٚس کُس کُس چھُ اَسہِ لایِو وٕچھان؟ وٕچھان چھا کانٛہہ؟ اگر نِیَر آسہِ وٕنکیٚس کانٛہہ، تہٕ تِم یِن واتَن یوٚتنَس۔ چھا لایِو وٕچھان؟ یِم آسان گۄڈٕ وٕچھان دوٗرِ پٮ۪ٹھٕے۔ وۄنۍ چھِ کینٛہہ وَنان، دَپان چھِ تُہۍ وٲتِو ہٲروَن، أڑۍ چھِ وَنان تُہۍ وٲتِو کوٚت؟ اَوَل وٲتِو تُہۍ وٕنکیٚس، أسۍ چھِ ییٚتہِ پٮ۪ٹھ، مگر وَنُن چھُ اَسہِ یہِ کہِ اَسہِ اوس تھوٚمُت یہِ نِیَر لال چوکَس خٲطرٕ۔ مطلب، کیٛازِ لال چوک ٲسۍ أسۍ گۄڈٕ پٮ۪ٹھَے چَنلہِ پٮ۪ٹھ وَنان، اَسہِ تھٲیِو لال چوکَس منٛز چیلنج۔ أسۍ آیہِ کَتہِ پٮ۪ٹھ؟ فیضان صٲب، مہاراج بازرٕ پٮ۪ٹھ آیہِ أسۍ پَکان پَکان یور، آیہِ نا؟ اَسہِ دوٚپ کُنہِ جایہِ گژھِ نہٕ یہِ۔ البتہ اَسہِ وٕچھ ییٚتہِ زیادٕ تَر چھِنہٕ کٲشِر چھُنہٕ نوٚو نا۔ کٕہٕنۍ۔ وۄنۍ اگر تھاوو چیلنج، کٕمَن تھاوو؟ نیٚبرِمَن۔ وۄنۍ چھُ گۄڈٕ گٲنٛٹَس سَمجھاوُن، ییٚتہِ کیٛاہ دٔلیٖل چھِ، یہِ کیٛاہ قٕصہ چھِ، فیضان۔ صحیح۔ تۄہہِ مےٚ قٕصہ۔ دِ سا ژٕ یوٗرۍ۔ وَل سا۔ السلام علیکم۔ وعلیکم السلام۔ وَل سا۔ ییٚتہِ پٮ۪ٹھ تھاوو چیلنج۔ أسۍ ٲسۍ وٕنکیٚس گھنٹا گھر، ٲسۍ أسۍ فیضان صٲب چھُ، فیضان صٲب۔ آ، صحیح۔ چیلنج گوٚو نہٕ صحیح پٲٹھۍ کینٛہہ، ہاں؟ آ، کیٛاہ کَرو؟ کیٛاہ دٔلیٖل گٔے؟ ہاں؟ ہاں، کیٛاہ دٔلیٖل گٔے؟ ییٚتہِ چھِنہٕ نظرِ گژھان اَسہِ پَنُن کانٛہہ۔ کٲشُر چھُنہٕ گژھان اَسہِ۔ نہ، نہ۔ تھوٚمُت کشمیٖری فُڈ چیلنج۔ آ، صحیح۔ صحیح۔ تہٕ نظرِ چھِنہٕ گژھان کٕہٕنۍ تہِ، وۄنۍ وٕچھو۔ بولو نا تھا میں نا ابھی کبھی کباب کھایا۔ ہاں، رَٹ ژٕ کَر۔ وۄنۍ کیٛاہ چھِو تُہۍ وَنان؟ ژٕ کَر پانَے سپیٖچ۔ ہے حظ، فیضان صٲب۔ آ، صحیح۔ کیٛاہ چھِو تُہۍ وَنان؟ کٲشُر جوڑا چھِ یَپٲرۍ، ہاں؟ چیلنج ما کٔرِو؟ چلو۔ فیضان صٲب، آ، کیٛاہ چھُو تۄہہِ باسان؟ ہاں؟ وٕچھو کیٛاہ بَنہِ۔ مجھے بولو نا، سید محسن۔ اگر